السلام علیکم ربی۔ ٹھیٖک چھُ، صحت چھا ٹھیٖک؟ کٔمِس؟ آ، مُبشر۔ کَتھ چھِنہٕ کَمٹی کران۔ وۄنۍ اگر نوٹِفِکیشن کٲنٛسہِ، ژٕ کیٛاہ زو وٕچھان سنٛگترس؟ وۄنۍ آیہِ نوٹِفِکیشن۔ السلام علیکم۔ السلام علیکم، دیو وسیم آفیشل۔ وعلیکم السلام، تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ اپنا نمبر دے دو۔ تۄہہِ کَتھ کیُتھ چھُو سر؟ تۄہہِ کَتھ کیُتھ چھُو نمبر جناب؟ ٹھیٖک، اہن سا، نواب زادی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ژٕ کوٚت لوٚگ ہے؟ لَو فرام سوپور۔ جزاک اللہ، جزاک اللہ، اللہ تعالیٰ دِنَے عزت۔ مےٚ چھِ موٚدُر زٕ پَنٕنۍ دِ۔ دِ اکھ، دِ اکھ۔ پانہٕ کَتہِ تھٲیَتھ؟ السلام علیکم عشرت گُلزار۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چھِو ٹھیٖک، صحت چھا ٹھیٖک؟ گانڈ گوٚو، سنٛگتر گوٗج ما کھیٚیہِ کانٛہہ؟ عامر بٹ TX، آپ کہاں سے ہو؟ میں پلوامہ سے ہوں۔ ابھی میں پلوامہ سے ہوں۔ ہیلو برو، ٹھیٖک ہو؟ اہن سا، شُکُر خۄدایَس کُن۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو روزان جِناب؟ تُہۍ تہِ ؤنۍتو پَنُن پَنُن، تُہۍ کَتہِ چھِو روزان؟ پلوامہ میں کاکپورہ، کاکپورہ پٮ۪ٹھ۔ السلام علیکم۔ وعلیکم السلام۔ ہیلو بھائی، ہیلو، ہیلو، ٹھیٖک ہو، ٹھیٖک ہو؟ میں پالپورہ نوٗر باغ سے ہوں۔ اچھا، اچھا، پالپور، ٹھیٖک، ٹھیٖک۔ ییٚتہِ سُہ اوترٕ سُہ واقعہ گٔیاو۔ بڈگام سے ہو۔ برو، آپ کا نام کیا ہے؟ میرا نام عرفان ہے۔ I am from Delhi. او خدایا، دہلی۔ لُکو لٲگۍ ٹر وَنٕنۍ۔ وُنہِ چھُ لایِو سٹارٹ کرنَے، لُکو لوگ وَنُن ٹر۔ تہٕ ژٕ تہِ وَنُکھ کینٛژھا ہے۔ کیٛاہ زَنان چھکھ اَتھ سنٛگتر گوش دۄد چٮ۪وان ژٕ۔ اکھ بَران تہٕ کَڑان ٲس منٛز نٮ۪بر۔ لولاب، السلام علیکم بھائی، ٹھیٖک ہو؟ میں خانیار سے ہوں۔ چلو ٹھیٖک چھُ۔ بیٚیہِ بوزنٲیِو، بَتہٕ کھیوٚوا؟ I am Budgam. کُس تام چھُ وَنان I am Budgam, أمِس کیٛاہ گوٚو؟ اچھا، بیٚیہِ ما کینٛہہ؟ I am from Dubai. Dubai? ہے، یِمو چھِ ٹر وَنان، ژےٚ چھے نا پَتہ؟ ییٚلہِ اکھ چھُنہ ٹر وَنان، پَتہٕ چھِ وَنان سٲری ٹر۔ دہلی سے دیکھ رہے۔ اللہ قسم، دہلی سے بول رہا ہے۔ چلو، چلو، ٹھیٖک۔ مطلب، اَپُز ما چھُکھ وَنان؟ اہن، آز چھا بروسہٕ؟ آز چھِ سٲری اَپزُے وَنان۔ آز چھِ سٲری ٹر ژھٕنان ؤنۍ ؤنۍ۔ اللہ قسم۔ ہیلو برو، ٹھیٖک ہو؟ تۄہہِ کر لوت؟ لولاب سے ہوں۔ برو، ٹھیٖک ہو؟ لَو فرام اننت ناگ۔ جزاک اللہ۔ یہ کون ہے آپ کے پاس؟ یہِ کیٛاہ وَنان چھِ؟ ژےٚ کیٛاہ ناو ہے؟ مےٚ چھُ ناو اربریٖن۔ أمِس چھُ ناو اربریٖن۔ أمِس چھُ ناو بربتن۔ لَو فرام پلوامہ۔ اچھا، اچھا، ٹھیٖک، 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 ٹھیٖک۔ I am Khan Shakir from Talapura. Khan صاحب، I am from Bugsian. جزاک اللہ۔ تُہۍ چھِو ٹھیٖک؟ السلام علیکم برو۔ أمِس کِتھ کٲٹھۍ پَتہ مےٚ چھُ ناو اربیٖن شفیع؟ کَتہِ چھُ لیکھِتھ؟ یہِ کیٛاہ؟ اہن سا، أمِس گوٚو اربیٖن۔ کُس قیصر بھائی؟ کُس ہو؟ السلام علیکم، لَو فرام آرت بڈگام۔ تُہۍ چھِو ٹھیٖک؟ وَننُک مقصد چھُ، تُہۍ کَتہِ پٮ۪ٹھ چھِو روزان؟ ہے، تُہۍ کَتہِ چھِو پانہٕ؟ پانہٕ کَتہِ چھِو تُہۍ روزان؟ تُہۍ مہٕ لیکھِو یہِ لَو فرام، لَو فرام، سُہ چھِ مےٚ پَتہ لَو کُس چھُ کَران تہٕ نفرت کُس چھُ کَران، تہِ چھِ مےٚ پَیی۔ برو، آپ نے اکیلا سنگتر کھایا؟ او، میں نے اکیلا نہیں کھایا۔ سُہ کھیوٚو سورُے أمۍ، کھیوٚوُتھ نا؟ مےٚ اوٚنمُت نہٕ یَتھ أڑ ژےٚ۔ ہے، دے ژوٚک ہے، یہِ کَتھ لَگہِ؟ مٔدٕر پَہَم سنٛگتر اَن تہٕ اَپارِ۔ اللہ آپ کو ہمیشہ خوش رکھے۔ اللہ تعالیٰ دِنَے عزت، پروردگار دِنَے عزت۔ لَو فرام بانڈی پورہ۔ اچھا، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیسے ہو؟ شکر، شکر۔ ژٕ کَتہِ روزان؟ بہٕ چھُس روزان پُلوامہِ۔ وٕنکیٚنَس ہا، وٕنکیٚنَس۔ پہلگام سے ہو۔ اچھا، اچھا۔ بَتہٕ کٔمۍ کھیوٚو تہٕ کٔمِس چھُ کھٮ۪نَے وٕنہِ؟ I love from, I love Irfan، جزاک اللہ۔ بھائی، تمہاری کوالیفکیشن کیا ہے؟ 10th fail. Bro, what's your age? بہٕ ہا چھُس 50-60 وُہُر، بیٚیہِ کیٛاہ؟ اچھا، مرواہ ویلی پہ ایک ویڈیو بناؤ۔ سۄ کَتہِ گٔے مرواہ ویلی؟ مےٚ وَن تہٕ یہِ مرواہ ویلی کَتہِ چھِ؟ پَگاہ بَناوو أسۍ اِنشاء اللہ الرحمن ویڈیو پُلوامہِ بازرَس منٛز۔ پُلوامہِ کَتھ جایہِ؟ أسۍ چھِ کاکپوٗرِ۔ ہمیں ابھی نہیں۔ اچھا، اچھا، ٹھیٖک چھِ۔ بیٚیہِ ما کینٛہہ حُکما؟ عرفان صٲب چھُ ٹھیٖک؟ اَہَن سا، شُکُر۔ عامر صٲب، السلام علیکم سر۔ تَلہٕ ژٕ وَن، تَتہِ ژٕ وَن یِمَن کیٛاہ، وَن کیٛاہ، وَن کیٛاہ۔ وَن یِمَن کیٛاہ، وَن کیٛاہ۔ دَپان چھِ، ژٕ کَتہِ روزان؟ وَن کیٛاہ۔ کَتہِ چھِ؟ یہِ چھِنہ وَنان؟ بہٕ چھَس روزان کاکپور۔ کاکپور۔ ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو اربیٖن۔ ژٕ کٔژمہِ پَران؟ فورتھَس۔ یہِ چھےٚ پَران سیونتھَس۔ فورتھَس۔ بانہٕ وانہٕ چھَکھ چھَلان آز کَل؟ نہ۔ نہ، ژٕ چھَکھ گٲو پٲو وٕچھان، سٲرٕے کامہِ کَران۔ نہ۔ تیٚلہِ کیٛاہ چھَکھ کَران؟ اچھا، اچھا۔ ژٕ کیٛاہ کیٛاہ کٲم چھَکھ کَران گَرِ؟ تَلہٕ نوٚمَن وَن سارنٕے۔ کُنہِ ساتہٕ ڈُوان، کُنہِ ساتہٕ بانہٕ چھَلان تہٕ بَس۔ بَس۔ کنٹری یا country. Bro, you are very intelligent. او، سَکھ۔ بَتہٕ کھیوٚتھا؟ میون ناو آو ویٖڈیوَس منٛز۔ اے ساحل صٲب، اَسہِ کھیوٚو نہٕ وٕنہِ بَتہٕ۔ ژےٚ وٕچھُے تہِ آسی۔ برو، آپ بولو 10 بار۔ کیٛاہ گوٚو؟ کچا پاپڑ، کچا پاپڑ، پکا پاپڑ، کچا پاپڑ۔ تہٕ ژٕ وَن، وَن ژٕ۔ کچا پاپڑ، پکا پاپڑ۔ 10 لَٹہِ۔ کچا پاپڑ، پکا پاپڑ، کچا پاپڑ، پکا پاپڑ۔ پاکڑ، پاکڑ۔ اچھا۔ سبزی کیٛاہ ہے؟ اَسہِ کیٛاہ سبزی؟ اَسہِ نَدٕرۍ۔ تیٚلہِ؟ آسہِ ہا کینٛہہ ٲلوٕ، بیٚیہِ کیٛاہ کھٮ۪مو؟ گنٛڈٕ ٲلوٕ۔ عرفان صٲبَس دِیوا اَسہِ مُلاقات۔ آ، یِیِو، اِنشاء اللہ الرحمن، أسۍ مِلو تۄہہِ یورَے۔ تُہۍ مہ ہیٚیِو تکلیٖف سر، أسۍ یِمو توٗرۍ۔ اِنشاء اللہ۔ یہِ کیٛاہ واتی ژےٚ؟ ژٕ کیٛاہ واتَکھ مےٚ؟ ژٕ کیٛاہ واتَکھ مےٚ ما؟ مےٚ چھُنہٕ پَے۔ کیٛاہ بَلاے چھےٚ مےٚ لۄکٕٹ مۄکٕٹ؟ کیٛاہ وَنان چھِ لۄکُٹ مۄکُٹ ژَرِ بَچہِ؟ بٮ۪نزٕ۔ بٮ۪نزٕ حظ چھِ دَپان۔ آپ کے پاس کون ہے اربینہ کے سوا؟ میرے پاس کیا ہے؟ یَپٲرۍ حظ اَکھ نفر، سُہ بٕڈٕ بٕڈٕ۔ وَلہٕ بہٕ ژٕ تہِ۔ پاگل چھُ گٔے۔ اَکھ گوٚو، اَکھ گوٚو۔ اَکھ گوٚو، اَکھ گوٚو۔ یہِ کیٛاہ بہٕ ہاونہٕ؟ تَلے یَتھ مےٚ کَتہِ چھِ۔ مروا ویلی پہ ایک ویڈیو بناؤ۔ سۄ کَتہِ گٔے مروا ویلی؟ مےٚ چھُنہٕ پَیی سر۔ ہے، دٔپِو تُہۍ کَتہِ چھِ أسۍ گژھُن؟ بتا کر کھاؤ۔ بَتہٕ کیٛاہ کھیوٚو؟ بتا کر کھاؤ۔ برو، پردٕ کۭتِس چھُو؟ ہے، یِم نَے چھِنہٕ مےٚ گرِ، بہٕ آسہٕ پانہٕ لُکہٕ ہٕنٛدۍ۔ یِم پردٕ کۭتِس چھِ تَلان، یِم زَن یِم پردٕ۔ 15,000۔ تۄہہِ کورٮ۪ن چھُ آسان صرف یِہوٚے، کَتہِ کیٛاہ چھُ، پَلو کِتھ چھِ لٲگِتھ، اَپر کِتھ چھِ لٲگِتھ، ڈرٛٮ۪س کِتھ چھِ لٲگِتھ۔ یہِ کیٛاہ چھِ اَتھ وَنان، پردٕ کِتھ چھِ؟ 15,000۔ 1500 رۄپیہِ، آ۔ 15,000۔ اچھا، آپ کہاں رہتے ہو؟ تہٕ بہٕ ہتہِ لٹہِ ووٚن مےٚ أتھۍ پٮ۪ٹھ یار۔ مےٚ کیٛاہ چھُ ناو؟ مےٚ چھُنہٕ پَیی مےٚ کیٛاہ چھُ ناو۔ 1100 رۄپیہِ پٔر پیٖس۔ ہے جِناب، یہِ چھُ 1500، یہِ چھُنہٕ 1100 رۄپیہِ۔ 1800، ہا؟ اچھا۔ برو، میرے چینل کا نام لو۔ اَتہِ چھَنہٕ چینلٕے کُنہِ۔ Islamic status. Sahil ملک ولاگ۔ اچھا۔ بیٚیہِ بوزنٲیِو تُہۍ، اِنشاء اللہ الرحمن، پگاہ کرو ولاگ اکھ اپلوڈ پننہِ ولاگ چینلہِ پٮ۪ٹھ، یتھ ناو چھُ I T چھُ فنی۔ ییٚمِس سبسکرایب آسہِ کرنٕے، سُہ کٔرۍزیو سبسکرایب۔ کرو مگر پُلوامہِ۔ ولاگ بناوو اِنشاء اللہ الرحمن پگاہ شہیٖد پارکہِ منٛز، کِنہٕ؟ بیٚیہِ کرو پرینک۔ بیٚیہِ کرو پرینک۔ برو، آپ کہاں ہو پھر؟ ہے، بہٕ ہا چھُس پُلوامہِ۔ میرا بھی نام لو۔ بھائی، ژٕ چھُکھ زُو لگان، عزت دِنے پروردگار۔ زہرا جان۔ عرفان صٲب ہمارے جگر ہے، رب تھٲینس سلام، اللہ تعالیٰ دِنو عزت تۄہہِ زیادٕ زیادٕ۔ چھوٹی کا نام کیا ہے؟ وَن سا یہِ چھوٹی۔ میں بڑے یس۔ وَن سا ناوا پاوا یِمن پَنُن۔ اربیٖن۔ گۄڈٕ کٔرِو سٲری لایک اکھ اکھ، مہربٲنی کٔرِتھ۔ ییٚمِس لایک چھُ وُنہِ ویٖڈیو کرنٕے، سُہ کٔرِو لایک۔ کومنٹ ژھٕنِو ژٔٹِتھ، لایک کٔرِو۔ وۄنۍ وٕچھِو کُس کُس کرِ لایک۔ لایک اکھ اکھ کٔرِو سٲری۔ بیٚیہِ دِیِو سٹارز اگر دِیِو تہٕ۔ سٹارز چھِ دِوان فیس بُکَس پٮ۪ٹھ، اَتھ پٮ۪ٹھ کوٚت دِم سٹارز؟ اَلے۔ ہو، ہو۔ دِیا، کٕہٕنۍ چھُ لایِک کران، خبر یِمن کیٛازِ جِگرٕ دوٚر۔ اچھا۔ بھائی، آپ کہاں رہتے ہو؟ میں کبھی عرش پر، کبھی فرش پر، کبھی ان کے گھر، کبھی در بدر۔ غمِ عاشقی تیرا شکریہ۔ میں کہاں کہاں سے گزر گیا۔ ہُہ وٕچھو نا۔ ابراہیم سر آپ کو ڈھونڈ رہا ہے۔ میں نہیں کروں گی آپ کی کیٛاہ تام، کیٛاہ تام، کیٛاہ تام، کیٛاہ تام، اَتہِ چھُنہٕ یِوان سَمجھی۔ تَلے عربی نعت اکھ پَر تامَتھ ژٕ۔ أنٛگُج گوٚژھکھ برابر ٲسَس منٛز، یہِ تھاے نٮ۪بر۔ السلام علیکم بھائی۔ دَپان چھِ یہِ، ژٕ وَن ژٕ کَتہِ روزان؟ Bro, please take my question. وَن سا یہِ کوسچن۔ بھائی، آپ کس موبائل سے ویڈیو شوٹ کر رہے ہو؟ کیٛاہ وَنَے بہٕ ژےٚ؟ اَتہِ چھا اکھ فونا یَتھ ناو چھُ آیٹل۔ نوکیا۔ آیٹل فون چھُ۔ عرفان برادر لگان جگر۔ اچھا۔ توتہِ کیوٗتاہ ہے؟ رمیز محی الدین، ہے سر جناب، تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ تو ادھر ادھر کی نہ بات کر، یہ بتا قافلہ کیوں لٹا، مجھے رہزنوں سے گلہ نہیں، تیری رہبری کا سوال ہے۔ اوہ ہو ہو، کیا شعر ہے۔ عربینہ جگر، میری چینل کا نام لو پلیز۔ تۄہہِ کُس تام چھِ وۄنۍ ژےٚ وَنان۔ حجابی کویٖن۔ بہٕ چھُس برقع کویٖن۔ برقع کویٖن؟ تہِ کیٛاہ گوٚو؟ مےٚ کَتہِ چھِ پَتہ۔ السلام علیکم، السلام علیکم، وعلیکم السلام۔ لَو فرام کۄکَرناگ۔ مےٚ ؤنۍ تو، اَتھ کۄکَرناگَس کیٛازِ ناو کۄکَرناگ؟ مےٚ تٔرۍ تو سَمٕجھ۔ اَہَن، کۄکَرناگَس چھُ ناو کۄکَرناگ، اَتھ کٔمۍ تھوٚومُت یہِ ناو کۄکَرناگ؟ بایو۔ بوے، بوے لگان جگر۔ Love you bro. چلو ٹھیٖک چھُ۔ کَتہِ کَران؟ ہے، سٹار وَنان۔ ولاگ چینل چھَنہٕ کٲنٛسہِ سبسکرایب کٔرمٕژ۔ جگر، اَتھ چھِ واریاہ کٲلۍ۔ اچھا، آز چھِ واریاہ کٲلۍ۔ اَہَن سا، وۄنۍ کیٛاہ کَرو؟ آز آسان آوُر واوُر اورٕ یورٕ۔ مٔنٛزۍ پٮ۪وان کُلٮ۪ن کَٹٲے کَرٕنۍ، مٔنٛزۍ پٮ۪وان گُڈٲے کَرٕنۍ، مٔنٛزۍ پٮ۪وان دَوا چھَکُن۔ واریاہ کامہِ چھَنہ۔ تیری سادگی، تیری عاجزی، تیری ہر ادا کمال ہے، مجھے فخر ہے، مجھے ناز ہے، میرا یار عرفان صاحب بے مثال ہے۔ واہ واہ، واہ واہ، واہ واہ، عامر صٲب ارشاد۔ Love from Srinagar. اوہ۔ سرینگر کر چھُ اَسہِ گژھُن مخدوم صٲبُن؟ سنڈے گژھوا؟ سنڈے گژھو أسۍ مخدوم صٲبُن۔ نہ، نہ۔ ژٔنٛدٕروار۔ ایک ساتھ نعت پڑھو۔ تُلے پَر أزیُک نعت۔ نہ پَے۔ أزیُک کیٛاہ اوس نعت؟ تَتھ کیٛاہ اوس گۄڈٕنٮ۪تھ؟ جِگرٕ اوس مےٚ دِژ تھَم۔ جِگرٕ ٲس مےٚ دِژ تھَم تا۔ Marwah Valley, end of Kashmir. بہٕ نہ زاننٕے۔ بھائی، ہم ابھی سیڈ تھے، but you are absolutely lovely, bro. عزت دیٖنے، بتہٕ پھوٚلہ کھیوٚو تہٕ سیُن کیٛاہ اوسوٕ؟ کٲنٛسہِ آسوٕ کۄکُر، مےٚ سوٗزیو کۄکَر۔ لَو فرام ترٛال۔ ترٛالُک تہِ چھُ کُس تام۔ أسۍ چھِ أمِس ترٛال کِس نزدیٖک۔ یوٹیوب پر کتنا کماتے ہو؟ سچ بولنا۔ اگر پوٚز بیٚہہِ نا، مےٚ چھِنہٕ یہِ پریشٲنی۔ Love from Shopian. مےٚ وُچھ۔ ہاکھ۔ ہے، کٔمِس تام چھُ ہاکھ سیُن۔ میں ہوں پشپا۔ پشپا۔ پشپا نام سن کے فلاور سمجھا کیا؟ پشپا ہوں میں۔ چلو بِہِو رۄبَس حوالہٕ، اللہ تعالیٰ دِنو عزت، پروردگار دِنو عزت۔